حسین رضی اللہ تعالیٰ عنہ سوزنہٕ۔ ییٚلہِ یِم خطوٗطن پٮ۪ٹھ خطوٗط چھِ سوزان، اَتہِ چھُ وَنان حضرت امام حسین رضی اللہ تعالیٰ عنہ یِمن پننٮ۪ن مدیٖنہٕ کٮ۪ن یارن دوستن، پننٮ۪ن گرِکٮ۪ن، تِم چھِ، اَسہِ چھِ یِم بُلاوان، اَسہِ چھِ یِم سوزان خطوٗطن پٮ۪ٹھ خطوٗط، چھُنہ بہتر تہٕ افضل صلاح أسۍ گژھو؟ مگر ییٚمِس چھُنہٕ اَتہِ کٕہٕنۍ مانان۔ دَپان چھِس، ہو، تَتہِ ناو چھِ تِم سیوٚد، تَتہِ چھِ تِم ظٲلِم اِنسان، أسۍ ہٮ۪کو نہٕ اِجازت ژےٚ تور گژھنَس دِنَس کِہیٖنۍ۔ بہرحال، یِمو کٔر کمیٹی جمع۔ امام حسین رضی اللہ تعالیٰ عنہُوَن دوٚپنکھ، نہ حظ، توتہِ کٔرِو تُہۍ کینٛہہ نہٕ کینٛہہ کٔرِو تُہۍ، مےٚ چھِ خطوٗط واتان تورٕ، یِمن خطوٗطن پٮ۪ٹھ کرو غور، مگر کٲنٛسہِ مونُس نہٕ۔ بہرحال، امام حسین رضی اللہ تعالیٰ عنہُوَن کٔرۍ یِم مجبوٗر، دوٚپنکھ، نہ، تُہۍ دِیِو مےٚ گژھنہٕ۔ امہِ پتہٕ چھِ سٲری یِم لوٗکھ اتِکۍ مدیٖنٕکۍ روزن وٲلۍ امام حسین رضی اللہ تعالیٰ عنہُوَس قٲفلہٕ کِس صوٗرتس منٛز فرماوان، اے سانہِ امام، دپان چھِس، وۄنۍ دِموے ژےٚ أسۍ اجازت، مگر گۄڈٕ گژھ پننِس نانا جان سٕنٛدِس روضۂ اطہرس پٮ۪ٹھ۔ امہِ پتہٕ چھُ حضرت امام حسین رضی اللہ تعالیٰ عنہ نبی علیہ الصلوۃ والسلام سٕنٛدِس روضۂ اطہرس پٮ۪ٹھ تشریف نِوان اور اتی چھِس ونان، یا رسول اللہ صلی اللہ علیہ وسلم، آز درٛاوسے بہٕ پنُن مدیٖنہٕ ترٲیِتھ، آز درٛاوسے بہٕ پنُن گرٕ ترٲیِتھ۔ اے میانہِ نانا جانا، آز درٛاوسے بہٕ پنُن گرٕ ترٲیِتھ۔ وۄنۍ چھِم یِم کوفہٕ وٲلۍ تنگ کران تہٕ کران، خطوٗطن پٮ۪ٹھ خطوٗط چھِم سوزان، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حظ نیرے بہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ درود سلام پیش کران روضۂ رسولس پٮ۪ٹھ۔ امہِ پتہٕ چھُ یعنی کہ تتھ اندازس منٛز پنُن پان پیش کران، زن تہِ چھُ کٲنٛسہِ اجازت ہٮ۪وان اور اتی چھُ سفر کران شروع۔ درٛاو، وۄنۍ کوٚرُن رُخ مکۃ المکرمس کُن۔ مدیٖنہٕ پٮ۪ٹھ کوٚرُن رُخ مکۃ المکرمس کُن۔ ییٚلہِ مکۃ المکرمس کُن رُخ کوٚرُن، پنُن قٲفلہٕ تُلُن سۭتۍ، ییٚلہِ مکس منٛز تشریف ترٛوو امام حسین رضی اللہ تعالیٰ عنہ، سٮ۪ٹھاہ خۄش گٔے اتِکۍ لوٗکھ، سٮ۪ٹھاہ خۄش۔ اور یِمن آو سُہ سیٖن، کیازِ ہم شکل اوس حضرت امام حسین رضی اللہ تعالیٰ عنہ نبی علیہ الصلوۃ والسلام۔ یعنی کہ یِمن اوس شکلِ مبارک رلان، یِمن اوس میچ گژھان شکلِ مبارک۔ امام حسین رضی اللہ تعالیٰ عنہ اوس کُن ییٚلہِ نظر ٲس پٮ۪وان، لُکن اوس باسان، اَسہِ وٕچھ رویے نازنین صلی اللہ علیہ وسلم۔ فرماوان، سٲری لُکھ درٛاے گرو منٛز، کوچو منٛز، سڑکو پٮ۪ٹھ آیہِ لُکھ اور یِم لٔگۍ زیارت کران حضرت امام حسین۔ یژٕ کٲلۍ گوٚو نا ملاقات، ییٚلہِ اوٚت وٲتۍ اور اَتی ووٚنُکھ حضرت امام حسین رضی اللہ عنہ، دوٚپنَس، آز کِتھ پٲٹھۍ پیوٚو یاد پنُن پرون وطن؟ یژھانٕے چھا؟ آز کِتھ پٲٹھۍ آیِو اَسہِ نِش، پننٮ۪ن پرٛانٮ۪ن یارن دوستن نِش؟ اللہ اکبر، اللہ اکبر۔ کیازِ کہِ یِمو مکہ کیو کرنایو ہجرت نبی علیہ الصلوۃ والسلام، ہاں، ژلنایوکھ امہِ پننہِ علاقہٕ منٛز۔ اللہ اکبر۔ فرماوان چھِس یِم مکٕکۍ لوٗکھ، آز کِتھ پٲٹھۍ اوٚنوٕ تۄہہِ تشریف؟ دوٚپنکھ، نہ حظ، مےٚ دوٚپ تۄہہِ تہِ ہٮ۪مو رۄخصت۔ بہٕ آوُس مدیٖنس منٛز سارنٕے یارن دوستن رۄخصت ہٮ۪تھ۔ مےٚ دوٚپ تۄہہِ ہٮ۪مو رۄخصت۔ دوٚپنس، گژھُن کوٚت چھُے؟ دوٚپنس، مےٚ چھُ گژھُن کوفہ، مےٚ چھُ گژھُن یہِ ہسا یہِ عراق۔ یِمو مونُس نہٕ اَتہِ۔ دوٚپُس، نہ، أسۍ ہٮ۪کوے نہٕ ژٕ تور گژھنہٕ دِموے نہٕ ژےٚ، أسۍ دِموے نہٕ ژےٚ گژھنہٕ کِہیٖنۍ۔ سُہ چھُنہٕ ووٚتھمُتُے، أسۍ دِموے گژھنہٕ۔ البتہ وۄنۍ ییٚلہِ ژٕ زیادٕ اصرار چھُکھ کران، ژٕ سوزُن کانٛہہ نفر تور قٲصد 600۔ یِتھ پٲٹھۍ پرٛانہِ وقتہٕ ٲسۍ 600 سوزان، آز آے وۄنۍ فون، فونس پٮ۪ٹھ چھِ جلدی گژھان۔ پرٛانہِ وقتہٕ ٲسۍ چِٹھۍ ہٮ۪تھ سوزان یا شیٚش ٲسۍ سوزان، یِتھے پٲٹھۍ سوز یِمو امہِ ساتہٕ۔ یِمو ییٚلہِ اصرار کوٚرُس، دوٚپنس، چلو، بہٕ کرٕ کینٛژن دۄہن ییٚتہِ قیام مکۃ المکرمس اندر۔ کانٛہہ نفرا کرون کھڑا، یہِ سوزون کوفہ، وٕچھو تتِکۍ حالات کِتھۍ چھِ۔ تہٕ بہرحال یِمو کوٚر اتہِ کھڑا، ییٚمِس ناو اوس مسلم بن عقیل۔ ییٚلہِ یِمو یہِ کھڑا کوٚر، دوٚپُس، ہے مسلم بن عقیل، ژٕ کر کٲم، امام حسین رضی اللہ تعالیٰ عنہ چھِ کوفہٕ وٲلۍ بُلاوان، ییٚمِس یِم دعوتن پٮ۪ٹھ دعوتہٕ کران، خطوطن پٮ۪ٹھ خطوط سوزان، لہذا کٔرِتھ ژٕ گژھ گۄڈٕ کوفہ، تتہِ دِ نظر، تتہِ ما چھُ کانٛہہ تمہِ قٕسمُک انسانا یُس زن ظٲلم آسہِ، یُس زن توٚت وٲتِتھ تنگ کرِ سٲنِس امام حسین رضی اللہ تعالیٰ عنہس۔ دوٚپنس، آ، بہترٕے چھُ، بٕے گژھٕ۔ کوٚرُکھ قٲصد کھڑا امام مسلم بن عقیل۔ ییٚلہِ یہِ کھڑا کوٚرُکھ، أمِس سۭتۍ درٛاے زٕ بچہٕ بیٚیہِ۔ دوٚپنس، أسۍ تہِ دِمو چکرا ژیٚے سۭتۍ، أسۍ تہِ یِمو ژیٚے سۭتۍ، دِمو چکرا، ژٕ سون باب صٲب کوٚت گژھِ؟ أکِس نیٚچوِس اوس ناو محمد، بیٚیِس اوس ناو ابراہیم۔ بہرحال درٛاو یِمن ترٛٮ۪ن نفرن ہُنٛد قٲفلہٕ مکہٕ پٮ۪ٹھ۔ مدیٖنہٕ پٮ۪ٹھ چھُ آمُت مکس منٛز حضرت امام حسین رضی اللہ تعالیٰ عنہ، مگر اتہِ دِتِس نہٕ برونٛٹھ قدم ترٛاونہٕ۔ یارو دوستو، اللہ اکبر۔ ییٚلہِ یِمو اتہِ پٮ۪ٹھ یہِ قٲصد سوٗز، ووت مسلم بن عقیل کوفس اندر۔ ییٚلہِ ژاو اوٚت، اتہِ اوس وقتُک شخص، وقتُک گورنر، مگر یہِ اوس پروردگار کائناتن نیکوکار بنومُت۔ نیکوکار اشخاص اوس، ییٚمِس اوس ناو نعمان بن بشیر۔ یہِ اوس وقتُک گورنر امہِ ساتہٕ۔ علاقہٕ اوس ییٚمِس حوالہٕ، یہِ سٲلِم علاقہٕ اوس ییٚمِس حوالہٕ، ییٚمِس زن ناو اوس نعمان بن بشیر۔ مسلم بن عقیل چھُ معلوم کران کران گژھان ییٚمِس نِش، وقتہٕ کِس گورنرس نِش، ملاقات چھِ کران، یِمن نِش چھِ بیٚہوان، کھانا پینا چھِ نوش کران، کلام کوٚرُن یِمن سۭتۍ۔ دوٚپنس، "کیسے آنا ہوا؟ یژھانٕے چھا؟ کِتھ پٲٹھۍ آیِو آز؟ کِتھ پٲٹھۍ اوٚنوٕ تشریف؟" فرمویس، "یور چھےٚ دعوت کٔرمٕژ امام حسین رضی اللہ تعالیٰ عنہس تُہنٛدیو لوٗکو، وقتہٕ کیو روزن والیو انسانو۔" دوٚپنس، "بہٕ آوُس یور نظرا گُزرا دِنہِ۔" دوٚپنس، "اچھا؟" دوٚپنس، "آ۔" دوٚپنس، "ادٕ یِمے چھِ نیکوکار سٲری، یِیِن امام حسین رضی اللہ تعالیٰ عنہ۔" بہرحال اعلان گوٚو۔ وقتُک گورنر ییٚمہِ ساتہٕ اعلان چھُ کران، سٲری چھِنہ جمع گژھان۔ یہِ اوس وقتُک گورنر نعمان بن بشیر۔ یِم کوٚر اعلان پننِس قومس، دوٚپنکھ، "او میانیو علاقہٕ کیو روزن والیو، جمع گٔژھِو، تۄہہِ نِش چھُ آمُت نفر، خۄداے سُنٛد نیک بندٕ، ؤلِو بیعتو چھِ آز کرٕنۍ۔" ییٚلہِ جمع کٔرِن یِم سٲری لُکھ، ییٚتِس گژھان چھِ بیعت کران کران کہِ أسۍ چھِ سٲری تمنا تھاوان، سٲری خوٲہِش تھاوان، یور گوٚژھ تشریف اَنُن امام حسین رضی اللہ تعالیٰ عنہ۔ ییٚلہِ سٲری یِوان یِوان چھِ، یِم چھِ بیعت کران مسلم بن عقیل، یہِ ہسا یہِ، اَتھِ مُبارکس پٮ۪ٹھ۔ ییٚلہِ بیعت کران کران گٔے، یِم چھِ 40,000 لُکھ سَمان۔ 40,000 لُکھ چھِ سَمان۔ یِم چھِ 40,000 اَتھ منٛز یہِ ہسا بیعت کران، خۄش گژھان سٲری۔ نہ حظ، أسۍ چھِ انتظارس۔ کر اَنہِ تشریف مُبارک حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ سخ خۄش گوٚو حضرت مسلم بن عقیل۔ دوٚپُن، ییٚتے چھِ حالات ٹھیٖک، یِم کیٛاہ ٲسۍ مکِکۍ روزن وٲلۍ ونان؟ ییٚتے سٲری تڑفن، ییٚتے بچہِ بچہِ تڑفن، کر اَنہِ تشریف امام حسین رضی اللہ تعالیٰ عنہ سٲنِس سرِ زٔمیٖنس پٮ۪ٹھ۔ تتہِ کیٛاہ ٲسۍ ونان أسۍ؟ نہ حظ، تتہِ چھِنہٕ لُکھ ٹھیٖک۔ اللہ اکبر۔ بہرحال، یِمو ترٛوو آرام۔ مگر منافق چھِنہ ہر دورس منٛز آسان۔ منافق چھُنہ آسان، لُکہٕ ساسس منٛز چھِ یِم سٲری ہی آسان۔ منافق چھُنہ ہر جایہِ کھڑا آسان۔ یِمن منٛز اوس کُس تام منافق انسان۔ یِمنٕے پھٹو پھٹ شیش، امی دمہٕ درٛاو یہِ اور ووت یزید لعینس نِش۔ دوٚپنس، "ژٕ کیٛاہ چھُکھ کران ییٚتہِ تختس پٮ۪ٹھ بِہِتھ؟" دوٚپنس، "کیٛاہ؟" دوٚپنس، "ژےٚ وقتُک گورنر چھُتھ نا بنومُت نعمان بن بشیر؟" دوٚپنس، "ادٕ؟" دوٚپنس، "توتہِ چھُ تشریف انن وول امام حسین رضی اللہ تعالیٰ عنہ۔" دوٚپنس، "ادٕ أنِن، وۄنۍ کیٛاہ چھُ؟" دوٚپنس، "سٲری گامٕکۍ چھِ تٔمِس ساتھ دِوان۔" دوٚپنس، "اچھا۔" دوٚپنس، "سورُے علاقہٕ چھُ تٔمِس انتظار کران۔" دوٚپنس، "اچھا۔" دوٚپنس، "آ۔" دوٚپنس، "ژےٚ وُچھ نا أچھو؟" دوٚپنس، "40,000 لوٗکو کٔر بیعت مسلم بن عقیل سٕنٛدِس اتھِ مُبارکس پٮ۪ٹھ۔" ییٚلہِ یہِ منافق اوٚت ووت، اَمی ساتہٕ بدلوو سسٹم یزیدن۔ یہِ چھُ کران کٲم، اَمی ساتہٕ چھُ اکھ، یہِ ہسا یہِ، چِٹھۍ لیکھان، یُس زن اتھ گامس منٛز روزن وول اوس شخص، یُس کُنی منٛز مُجرا اوس، ییٚمِس اوس ناو ابن زیاد۔ ییٚمہِ سۭتۍ دیُتُن، یہِ اوس خطرناک لڑاکو، یہِ اوس بد ذہن، ییٚمِس ٲس مٔکٕر زبان، ییٚمِس اوس موٚکُر روے تہِ اوس ییٚمِس موٚکُر، کیٛازِ یہِ اوس پرٛٮ۪تھ کُنہِ جایہِ لڑٲے کران، جھگڑٕ کران۔ دوٚپُن، اگر لگہِ تہِ، یِہوٚے لگہِ۔ ییٚمِس سوٗزُن ابن زیادس خط۔ دوٚپنس، "اے ابن زیاد، ژٕ کر کٲم، ژٕ بناووتھ أسۍ وقتُک گورنر، منظوٗر چھُیا؟" دوٚپنس، اچانک کٲنٛسہِ انسانس ونُن، "ژٕ بناووتھ گورنر"، یہِ کریا ناکار؟ دوٚپنس، "آ، بالکل، بہٕ چھُس تیار۔" دوٚپنس، "کالے نیر۔" کیٛاہ کر؟ دوٚپنس، "کالے نیر۔" دوٚپنس، "گژھُن کوٚت چھُم؟" دوٚپنس، "ژٕ نیر، یُس زن نعمان بن بشیر یتھ سیٖٹہِ پٮ۪ٹھ بِہِتھ چھُ، ییٚمِس زن گورنری اَسہِ دِژے، ییٚمِس زن اَسہِ علاقہٕ اوس حوالہٕ کوٚرمُت، تٔمِس دِزِ یہِ یورٕ یہِ کرُن رِجیکٹ اور پنُن پان کھار کُرسی پٮ۪ٹھ۔ ژٕ چھُکھ أزکہِ بعد گورنر تتھ علاقس۔ یہِ ژٕ فٲصلہٕ نِکھ تی چھُ منظوٗر۔" دوٚپنس، "اچانک یہِ کیٛاہ دٔلیٖل؟" دوٚپنس، "یہِ کرو پتہٕ کتھ، ژٕ نیر۔" بہرحال، یہِ آو لباس چینج کٔرِتھ، یِمن کرٛہُن لباسا لٲگِتھ، روے بدلو یِم، یِم تھٲو ٹوٗپیا ووٗپیا کلس پٮ۪ٹھ، روے بدلو نہ یِم۔ انو کم چھا دُنیاہس اندر بلاے بسان، یِم زن لباس لٲگِتھ دھوکہٕ چھِ دِوان لُکن۔ امہِ ساتہٕ یِم ٲسۍ سٲری امہِ ساتہٕ تہِ مُسلمان، سب نمازی تھے، ساروٕے اوس کلمہٕ پوٚرمُت، سٲری ٲسۍ مسجدن آباد کرن وٲلۍ۔ مگر گوٚوُکھ کیٛاہ؟ اللہ اکبر۔ ییٚلہِ درٛاو ابن زیاد، اتھس منٛز چھُ عصا، پگڑی چھِ زبردست گٔنٛڈِتھ، ٹوٗپۍ چھِ کلس پٮ۪ٹھ۔ یپٲرۍ یِم انتظار ٲسۍ کران امام حسین رضی اللہ تعالیٰ عنہس، یِم وقتٕکۍ لوٗکھ، یِمن باسیو امام حسین آو شاید۔ یِمو اوس پنُن پانس سۭتۍ واریاہ قٲفلہٕ اوٚنمُت ابن زیاد۔ ییٚلہِ یہِ درٛاو، یہِ ژاو اَمی، یہِ ہسا یہِ علاقہٕ کِنۍ یپٲرۍ یِم انتظار اوس۔ سارے گوٚو شک، شاید اوٚن تشریف مبارک امام حسین رضی اللہ تعالیٰ عنہس۔ ییٚلہِ یہِ ژاو، یہِ گوٚو سیوٚدُے وقتہٕ کِس گورنر نعمان بن بشیرس نِش۔ دوٚپنس، راتھ چھِ ییٚتہِ واریاہ لُکو بیعت کٔرمٕژ۔ دوٚپنس، آ، بِلکُل۔ دوٚپنس، مہمانن چھُ یور یُن، انتظٲری چھِ تِہنٛدۍ۔ دوٚپنس، یہِ دِمو نہٕ أسۍ کرنہٕ۔ نہ، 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 مہمان نوٲزی دِمو نہٕ أسۍ کرنہٕ۔ دوٚپنس، ژےٚ چھُے محبت، ژٕ وولُکھ اَسہِ ییٚمہِ کُرسی پٮ۪ٹھ بۄن۔ دوٚپنس، دٔلیٖل کیٛاہ چھِ؟ بہٕ کیٛازِ وولوس تُہۍ ییٚمہِ عہدٕ پٮ۪ٹھ بۄن؟ اگر مےٚ تۄہہِ عہدٕ اوسوٕ دیُتمُت، اگر بہٕ گورنر اوسوس بنومُت، بہٕ کیٛازِ وولوس ییٚمہِ کُرسی پٮ۪ٹھ بۄن؟ دوٚپنس، یہ بعد میں دیکھا جائے گا۔ ظُلُم، ظُلُم، یِتھ پٲٹھۍ تُہۍ وٕنکٮ۪ن حالات تہِ چھِو وٕچھان۔ وولُکھ یہِ اَمہِ پٮ۪ٹھ بۄن اور اَتھ کُرسی پٮ۪ٹھ گوٚو تعینات ابن زیاد۔ یِمو راتھ کیُتھ بیعت ٲس نا کٔرمٕژ 40,000، کالے چھُ اعلان گژھان، کارڈن چھُ گژھان، یِتھ پٲٹھۍ آز کورنگ چھِ گژھان یا گۄڈٕ پٔتمِس دورس منٛز کورنگ ٲس گژھان، پتہٕ ٲس تھر آسان سارنٕے، ہو خبر کیٛاہ سپدِ۔ یِتھے پٲٹھۍ گٔے کورنگ اکھ علاقس سٲرسٕے۔ ابن زیادن بِچھوو کالے پنُن فوج سٲرسٕے۔ دوٚپنکھ، یِمو 40,000 لُکو بیعت چھِ کٔرمٕژ، یِمن دٔپِو پنُن وعدٕ نِیِو واپس، نتہٕ کرہو قتل۔ یِم کالہٕ أتھۍ اتھے مُبارکس پٮ۪ٹھ، مسلم بن عقیل سٕنٛدِ اتھے مُبارکس پٮ۪ٹھ بیعت چھِ کران، یِمن چھُ یِوان کالے وننہٕ، کیٛازِ گورنر گوٚو نا کالے تبدیل۔ یِمن چھُ یِوان وننہٕ، اگر نہٕ بیعت پھٕٹرٲوو، تُہۍ کرہو أسۍ نیست نابوٗد، تُہنٛدۍ کلہٕ یِن ژٹنہٕ، تُہۍ یِیِو بے گھر کرنہٕ۔ بہرحال سٲری کھوٗژۍ، سارنٕے اوس ایمان کمزور۔ یِم 40,000 چھِ بیٚیہِ گژھان مُرتد۔ یِمو پھٕٹرٲو بیعت، دوٚپُکھ، نہ، یُس اَسہِ وۄنۍ نوٚو گورنر وَنہِ، أسۍ کرو تی۔ یہِ وَنہِ اَسہِ بیعت چھِ پھٕٹراوٕنۍ، أسۍ پھٕٹراوو۔ تہٕ بہرحال یہِ خبر لٔج مسلم بن عقیلس۔ مگر امہِ برونٛٹھ چھُ خط سوٗزمُت مسلم بن عقیلن امام حسین رضی اللہ تعالیٰ عنہس، کس تام قٲصدس اَتھِ۔ دوٚپنس، اے امام حسین رضی اللہ تعالیٰ عنہ، یُس تۄہہِ کوفس متعلق کتھ ٲسو یِوان وننہٕ کہِ اتِکۍ لُکھ چھِ خراب، اتِکۍ لُکھ چھِ ظٲلم، اتہِ کرن ظلم و تشدد، نہ حظ، ییٚتہِ نہ حظ چھِ تِم حالات کینٛہہ۔ ییٚتہِ چھِ 40,000 لُکھ وٕنکٮ۪ن، یِمو زن بیعت کٔر، یِم زن آنکھوں دیکھا وٕنکٮ۪ن مےٚ وٕچھ۔ خط چھُ گوٚمُت، اے امام حسین رضی اللہ تعالیٰ عنہ، تُہۍ أنِو تشریف، ییٚتہِ چھُنہٕ کٕہٕنۍ تہِ خطرٕ۔ مگر پتہ ما چھُ واقعہ کیٛاہ سپدِ بٕتھِ۔ اما کالے چھِ یِمو، کالہٕ کریے بیعت، بیٚیہِ دۄہ چھِ تِم سٲری بے ایمان گٔمٕتۍ۔ یِمو پھِر ساروٕے بُتھ۔ اللہ اکبر۔ امہِ پتہٕ چھِ یِم، یہِ ہسا یہِ نعمان بن بشیر سٕنٛدِ گرٕ گژھان ابن زیاد، دپان چھِس، اگر ژٕ یتھ منٛز شٲمِل گژھکھ، ٹھیٖک، گژھکھ نہٕ، أسۍ واتناووتھ شہادت کِس درجس۔ دوٚپنس، بہٕ تۄہہِ ظٲلمن سۭتۍ رلہٕ نہٕ، بہٕ تۄہہِ ساتھ دِمو نہٕ کِہیٖنۍ، اگر تُہۍ مےٚ خبر کیٛاہ تہِ کٔرِو۔ دوٚپنس، ژےٚ کیٛاہ چھُے؟ دوٚپنس، مےٚ چھُ اہلِ بیتن ہُنٛد محبت۔ دوٚپنس، یِتھ پٲٹھۍ یور امام مسلم گژھِ، تور گژھٕ بہٕ تہِ۔ اللہ اکبر۔ ییٚلہِ سٮ۪ٹھاہ زور کوٚریَس، یِم مون نہٕ کِہیٖنۍ، آو شہادتس واتناونہٕ نعمان بن بشیر۔ گۄڈٕنیُک یُس زن کربلُک جنگ سٹارٹ گوٚو، ییٚتہِ زن گۄڈٕنِکۍ پٮ۪ٹھ شروع گوٚو شہادت، گۄڈٕنیُک یُس زن شہادتس واتناونہٕ آو، ییٖتِس بٔڑِس اتھ یُس زن موضوع چھُ یِوان بیان کرنہٕ، یا یُس زن وٕنکٮ۪ن عالمِ دُنیاہس منٛز چھُ یِوان شہادت امام حسین رضی اللہ تعالیٰ عنہ بیان کرنہٕ، ساروی کھۄتہٕ برونٛٹھ یُس زن شہید آو کرنہٕ اتھ کربلی کِس موقعس منٛز، سُہ اوس نعمان بن بشیر، یُس زن وقتُک گورنر تہِ اوس، مگر ظٲلم انسان پیٚیِس، گۄڈٕ کوٚرُکھ یِہوٚے شہید، ختم کوٚرُکھ۔ اللہ اکبر۔ امہِ پتہٕ چھِ ساران مسلم بن عقیلس۔ بہرحال، یہِ مسلم بن عقیل چھُ دپان، پروردگارا، بہٕ دِمہٕ ہا نظرا تِمن لوٗکن کُن گژھٕ ہا بہٕ، یِمو راتھ بیعت کٔر۔ ییٚلہِ یہِ گوٚو نا، کِتابن منٛز چھُ لیکھِتھ حظ، واللہ انسان سُنٛد دِل چھُ پھٹنس یِوان۔ فرماوان مسلم بن عقیل چھُ یِمن ٹُک ٹُک دروازس کران، "او کوف کیو، تَلہ دروازٕ ترٲیِو یَلہٕ، مےٚ حظ چھُ بۄچھِ لٔجمٕژ۔ تَلہ دروازٕ ترٲیِو یَلہٕ، مےٚ گٔے آز زٕ ترٛےٚ دۄہ فاقے۔" فرماوان یِمو راتھ کریے نا بیعت، یِمن ریش تہِ اوس، یِمن ٹوٗپۍ تہِ ٲس کلس، یِم مسجد تہِ ٲسۍ یِوان وٲلۍ۔ فرماوان یِمو حضرت علی المرتضیٰ ہس پٔتۍ کِنۍ نماز تہِ ٲس بسا اوقات پٔرمٕژ۔ دپان تِمے لوٗکھ گٔے بے ایمان، تِموٕے لوٗکو پھِر بُتھ۔ دپان دروازٕ تہِ ترٛوو نہٕ یِمو یَلہٕ۔ دپان أسۍ چھِ گلی کوچہِ یِمن آواز دِوان، "ہو کوف کیو، پروردگار کائنات رٹِو روزِ محشرس منٛز۔ او، مےٚ ہاو چھُ امام حسین رضی اللہ تعالیٰ عنہس خط سوٗزمُت۔ تُہنٛدٮ۪ن خطوٗطن پٮ۪ٹھ رُکایوُکھ سُہ۔ سُہ رُکایوُکھ مکس منٛز تہِ، مدیٖنس منٛز تہِ لُکو۔ مگر ییٚلہِ مےٚ خط سوٗزُس، تٔمِس ہو آسہِ وۄمید پیٚمٕژ، تٔمِس ہو بیوٗٹھ بھروسہٕ کہِ اَتہِ چھِ وۄنۍ حالات ٹھیٖک، وۄنۍ ہو گژھٕ بہٕ، وۄنۍ چھُ مےٚ پنُن یار مسلم بن عقیل سوٗزمُت کوفس منٛز، یہِ نا وَنہِ نا اَپُز۔ او کوفہٕ کیو لُکو، دروازٕ کیٛازِ تھٲیِو بنٛد؟ اللہ اکبر۔ ییٚلہِ مسلم بن عقیل چھُنہ گرٕ پتہٕ گرٕ گژھان، فرماوان، اورٕ چھِ دروازٕ بنٛد، اورٕ چھِ یِوان وننہٕ، ہے، ژَل سا، نیر سا واپس، ژےٚ کیٛاہ چھُے اَسہِ؟ انشاءاللہ۔ ہے، مسلم بن عقیلس چھِ یِوان وننہٕ، أسۍ نہ سا زانوتھٕے۔ کال چھکھ ییٚمِسٕے سۭتۍ بیعت کٔرمٕژ، مگر بیٚیہِ دۄہ چھِ یِوان وننہٕ، أسۍ نہ سا زانوتھٕے۔ مگر اوٚش چھُ وسان مسلم بن عقیلس۔ دوٚپُن، کیٛاہ بنیو یِمن لوٗکن؟ بہٕ کیٛاہ جواب دِمہٕ پروردگارس؟ مےٚ خط چھُ سوٗزمُت امام حسین رضی اللہ تعالیٰ عنہس، ژٕ وَل یور، ییٚتہِ چھُنہٕ خطرے۔ فرماوان، گژھان گژھان أکِس جایہِ وٲتۍ، اَتہِ اوس بُڈٕ ماجا اکھ نٮ۪بر کَن بِہِتھ۔ اللہ اکبر۔ دَپان، یُس بُڈٕ ماجہِ کران سلام، دوٚپُن، "ہے بُڈٕ ماجہِ، کھٮ۪نس خٲطرٕ دِ تہٕ کینٛہہ، مےٚ گٔے آز زٕ ترٛےٚ دۄہ فاقے، کھٮ۪نس خٲطرٕ دِ کینٛہہ۔" دوٚپنس، "ژٕ کتہِ پٮ۪ٹھ آمُت؟" دوٚپنس، "مےٚ چھُ ناو مسلم بن عقیل۔" دوٚپنس، "بہٕ چھُس آمُت مکہٕ پٮ۪ٹھ۔ بہٕ حظ آیوس یور، مگر یِم حظ درٛاے مُرتد۔ یِمو حظ پھٕٹرٲو بیعت کالے۔ مگر یہِ بُڈٕ موج ٲسمٕژ اہلِ بیتن سۭتۍ محبت کرن وٲج۔" فرماوان، یِم نیوٗ یہِ اندر۔ مسلم بن عقیلس دیُتُن یہِ، امہِ ساتہٕ میسر اوس گرس اندر، کھٮ۪ن چٮ۪ن دیُتنس، دوٚپنس، "روز ییٚتھٕے۔" فرماوان، ییٚمۍ سُنٛد نیٚچوٗ آو، یا غالباً ییٚمۍ سُنٛد خاندان آو۔ اللہ اکبر۔ دوٚپُن، یِم پرٛژھُس، غٲر انسانا چھُ گرس منٛز۔ دوٚپنس، "ژےٚ کیٛاہ ناو؟" دوٚپنس، "مےٚ چھُ ناو مسلم بن عقیل۔" دوٚپنس، "کتہِ پٮ۪ٹھ آو؟" دوٚپنس، "مکہٕ پٮ۪ٹھ۔" دوٚپنس، "دلیل کیٛاہ؟" دوٚپنس، "بہٕ سوزیوس امام حسین رضی اللہ تعالیٰ عنہ۔" مگر یہِ درٛاو منافق۔ کیٛاہ درٛاو؟ منافق۔ بُڈٕ ماجہِ چھِ أتھۍ گرس منٛز، أتھۍ گرس منٛز چھُ یہِ جوان تہِ، غالباً أمۍ سُنٛد خاندار چھا یا نیٚچوٗ چھا؟ اللہ اکبر۔ فرمان، یہِ چھُ وۄنۍ تناولٕے کران، دپان، یہِ واتناو شیش۔ ہو، ؤلِو رٔٹِوُن، میٲنِس گرس منٛز چھُ مسلم بن عقیل، ییٚمِس تُہۍ ترٛےٚ دۄہ ہیٚتھ ٲسِو ژھانڈان۔ ؤلِو رٔٹِوُن، کٔرِوُن گرفتار۔ ابن زیادن سوٗز 1000 لشکر سوٗزُن اور أتھی کرنووُن یہِ مسلم بن عقیل۔ کھیوٚن تہِ دیُتُس نہٕ برابر کھٮ۪نہٕ۔ آز یِیہِ وننہٕ تِمن آیہِ نہٕ تریشی بنٛد کرنہٕ یا بدل بدل حالات یِنہٕ۔ یہِ چھُ وسیع موضوع، امہِ پتہٕ کیٛاہ سپدیو، بہٕ چھُسو تۄہہِ بُنیاد پٮ۪ٹھ ونان۔ ییٚلہِ گرفتار آو کرنہٕ، دوٚیِم شخص آو گرفتار کرنہٕ کربلی کِس اتھ موضوعس اندر۔ اللہ اکبر، مسلم بن عقیل ییٚلہِ گرفتار آو کرنہٕ، دوٚپُن، بس، وۄنۍ چھُ مُشکل، وۄنۍ چھُ نامُمکن۔ ییٚمِس آو وننہٕ، یا گژھِ سانٮ۪ن صفن منٛز شٲمِل، نتہٕ چھُے ژےٚ شہادتس پنُن پان واتناوُن۔ دوٚپنس، تُہۍ مےٚ ریزہ ریزہ کٔرِو، مگر بہٕ تۄہہِ سۭتۍ شٲمِل گژھنہٕ۔ تُہُنٛد حالات وٕچھ مےٚ کالے۔ بہرحال، گام آو جمع کرنہٕ۔ یہِ چھُنہ ابن زیاد پنُن رعب دباوان کٕمن پٮ۪ٹھ؟ وقتہٕ کٮ۪ن لوٗکن پٮ۪ٹھ۔ ہے، وٕچھِو، مےٚ منٛز چھا طاقت کِنہٕ نہٕ؟ اتہِ آیہِ یتھ أسۍ ونان تختے دار، یتھ أسۍ ونان چھِ پھاسہِ کوٚٹ، یہِ آو اتہِ کھڑا کرنہٕ۔ مگر مسلم بن عقیلن ووٚنُکھ، دوٚپنکھ، او وقتہٕ کیو جوانو، وقتہٕ کیو بزرگو، یِمو راتھ مےٚ سۭتۍ بیعت کریاے، پگاہ رٹو روزِ محشرس منٛز پروردگار، بیٚیہِ کیٛاہ جواب دِیِو تُہۍ پگاہ محمد رسول اللہ صلی اللہ علیہ وسلم؟ تُہۍ کیٛاہ جواب دِیِو پگاہ مرنہٕ پتہٕ؟ اللہ اکبر۔ دوٚپنکھ، وۄنۍ کٔرِو تُہۍ مےٚ شہیٖد، مگر میانہِ چھِ کینٛہہ شرط۔ دوٚپنس، کیٛاہ؟ دوٚپنکھ، ہو، أکِس نفرس دارٕ بہٕ قرض، تٔمِس چھُم سُہ قرض وُنہِ دِنَے۔ کیٛاہ چھُم؟ دِنَے۔ البتہ مےٚ یُس زن زِرہ لٲگِتھ چھِ، تیٚلہِ ٲسۍ لاگان زِرہ۔ کیٛاہ ٲسۍ لاگان؟ تیٚلہِ ٲسۍ لاگان زِرہ، ششتروٗ جاکٹ، یَتھ أسۍ آز وَنان چھِ واٹر پروٗف، اَتھ چھُنہٕ بٲرِش اندر اَژان کِہیٖنۍ۔ تیٚلہِ ٲسۍ لاگان زِرہ، ششتروٗ۔ دوٚپنکھ، ہو، یہِ میٲنۍ زِرہ ژھٕنۍزیو کٕنِتھ، کٲنٛسہِ ژھٕنۍزیو کٕنِتھ، اَتھ یِنو پونٛسہٕ، تِم دیٖزیو فلٲنی نفرس۔ دیُتنکھ کاکد پرچس پٮ۪ٹھ لیکھِتھ۔ تِم کتہِ دِیَن پتہٕ؟ تِمو آسہِ سُہ پانس کھیوٚمٕژ۔ یِم منافق انسان، یِمو یہِ ہسا یہِ شہادتس واتنو نعمان بن بشیر، تِم کتہِ دِیَن سُہ زِرہ کٲنٛسہِ؟ دوٚپنکھ، یہِ قرض وٲلۍ زیو نکھ۔ دوٚپنس، بیٛاکھ شرط چھُ میون، مےٚ چھُ زٕ اولاد سۭتۍ۔ کیٛاہ چھِم؟ زٕ اولاد لۄکٕٹۍ، تِم آیے مےٚ سۭتۍ چکرس۔ تِمو دوٚپ، بابا، أسۍ یِمو ژےٚ سۭتۍ چکرا دِمو۔ دوٚپنس، تِمن چھو نہٕ وتھ ہٲیِتھ، تِمن چھو نہٕ واپس گژھنٕچ وتھ مدیٖنس کُن ہٲیِتھ۔ تِمن ہٲیزیو وتھ، تِم ترٛٲیزیو کٲنٛسہِ قٲفلہٕ وٲلِس سۭتۍ، تاکہِ تِم واتن پنُن گرٕ۔ دوٚپنکھ، یہِ گوٚو دوٚیِم شرط۔ دوٚپنس، ترٛیٚیِم شرط چھُ میٲنۍ، امام حسین رضی اللہ تعالیٰ عنہ چھُ مےٚ خط سوٗزمُت کہِ ییٚتہِ چھِ حالات ٹھیٖک، سُہ آسہِ تتہِ درٛامُت، تٔمِس سوٗزیو خط، یور نہٕ یُن۔ دوٚپنس، یِم میانہِ ترٛےٚ شرطہٕ کٔرۍزیو قبوٗل۔ اللہ اکبر۔ امہِ پتہٕ آو شہادتس واتناونہٕ مسلم بن عقیل۔ اللہ اکبر۔ پروردگار کائنات دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ یہِ ہسا یہِ وقت چھُ کم تہٕ ٹایم مۄکلیو، نمازِ ہُنٛد ووت وقت۔ تہٕ انشاءاللہ اگر زندگی ٲس، برونٛٹھ کُن کرو یہِ موضوع بیان کہِ کیٛاہ سبق چھُ اَسہِ اَمہِ کربلا سۭتۍ میلان۔ اَسہِ پَزِ نہٕ یہِ ییٚتھۍ رٮ۪تَس یوت یاد تھاوُن کِہیٖنۍ۔ اَسہِ چھُ باسان محرم آو، اَمی دۄہ چھِ أسۍ یاد کران امام حسین رضی اللہ۔ نہ، نہ، زندگی بھر ہٮ۪کو نہٕ أسۍ احسان مۄکلٲیِتھ۔ زندگی بھر ہیٚکہِ نہٕ روئے زمینُک انسان امام حسین رضی اللہ تعالیٰ عنہ سُنٛد احسان یہِ ہسا ختم کٔرِتھ کِہیٖنۍ۔ کۭتیاہ احسان چھُ تٔمۍ یَتھ اُمتَس کوٚرمُت۔ پروردگار کائنات دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ وآخر دعوانا الحمد للہ رب العالمین۔ یہِ کَمہِ خٲطرٕ چھُ؟